نمون یاتھ ونا جہاز کیا ونا جہاز یہ چھ وڑان ہوا اسماز ایک یت کن چو کیا ونا را گین گین ون میزو یہ گو شپ کیا گو یہ گو شپ یہ چھ آسا آب اسماز یہ چھ آب مز پکا ایک یت کن نان نان رڈ گین ون میزو تلا گین تلا چھ کر جہاز اس اور تلا تہ لگا یہ جہاز ہوا مز کت کن چھ وڑان تلا اوپا دم شملالو یمن شرین سی گند پن بکوچہ چم تو تیل کن سی گند اہن میون خیال رات ٹیسٹ کرے ڈاکٹرس نش سمجھتا ونکس ڈاکٹر صاحبس ہاو ہے دپے شملالو میچ چون تی یاد میچ پتہ اچھ گسن ڈاکٹر صاحبس رات ٹیسٹ تمس ہاو رپورٹ تمن ہن ون بے زو میچ چون تی خیال وتھوت ون مے زو وتھوت بدم ہے ولے ادے سہل یہ چھ شور آسا یتھی ژ کر نیر اچ اندر کر ژ سکھر بہت آسا یہ کیا اور گسن ڈاکٹرس نش جلدی پہم کر زو اد کے نیر تلے گن شپس بدم میون تلے گن وچھتا گنو تو یہ تے یمن چیزن تو باتو اندر اچھی گسن ڈاکٹر صاحبس نش ہے آ بادم ما پاکیا ما تو گنو تو ہے گنو یہ کے چوبیا تا ماش گنو ون مے زو بات اندر آئی پانا دوستو آز ہاو بہت کت کن گندن تو بیٹ لاگن موسٹ بیٹس پہ نیچرس پہ اخ زینن وول بیٹ لاگن تو اندر باہر گندن اس انڈیا مز پسندیدہ گیم چھ دوستو گیم اوپن کرت گڈ فون نمبرس پہ رجسٹر کرن تہ ملو اک پرومو کوڈ اس تھی یوز کرو تہ ملو 2.5% بونس دوستو اگر تھی میون پرومو کوڈ ایف اے زڈ ای یوز کرو تو تہ ملو 2.5% بونس بہ کر 100 روپیہ ڈپازٹ تو بزین ہر دہ 5000 روپیہ تام دوستو ات وچھو تھی واریا گیم اک طرف چھ گیم تو بیک طرف چھ بیٹ لگت دوستو وچھو بلاگ 500 روپیہ بیٹ اندر باہرس تو دوستو وچھو اے کہ دوستو یس مے زون اتی لاگ بہ بیٹ ایویٹرس پہ اے کہ وچھو دوستو اک گراف چھ کھژان ہیور اے کہ چھ کھژان گراف ہیور یس دوستو مے زون ایویٹرس پہ تہ دوستو سورے کی چھ آسان ڈسکرپشنس مچھو لنک گچھو کریو ایکشن السلام علیکم ڈاکٹر صاحب وعلیکم السلام تُہۍ چھِو حظ ٹھیٖک ڈاکٹر صاحب آ ٹھیٖک پٲٹھۍ اصل پٲٹھۍ کیٛاہ سا اوٚنوٕ تۄہہِ ٹیسٹ کٔرِتھ اہن حظ تۄہہِ ؤنِو نہ حظ تِمن ٹیسٹن یہِ کیٛاہ حظ چھُ تِہُنٛد رِپورٹ حظ ٹیسٹن أمِس کیٛاہ اوس ناو شمیٖما بانو حظ شمیٖما تھایے اسہِ اوترٕ لیکھِتھ یِہوے چھُ یہِ کیٛاہ حظ چھُ رِپورٹ ٹیسٹن ہُنٛد چلو ٹھیٖک ہے گوٚو کَتہِ کٔرِو یِم حظ کٔرۍ پرٛیویٹ نیٚبرٕ کَنہِ حظ چلو ٹھیٖک چھُ آ یِم چھِ ٹھیٖک کیٚنٛہہ چھُنہٕ پَرواے یِم چھِ ٹھیٖک ٹیسٹ اچھا آ کیٚنٛہہ چھُنہٕ پَرواے تہٕ البتہ بہٕ دِمہٕ دَوا وَوا تھاوَے بہٕ دِتھ کیٚنٛہہ سُہ دِکھ ژٕ أمِس اَدٕ حظ ٹھیٖک اَہن حظ ٹھیٖک حظ چھُ ڈاکٹر آ ٹیسٹ چھِ ٹھیٖک أمِس چھُنہٕ پَرواے وَرواے کیٚنٛہہ البتہ جاوید صٲب تۄہہِ سۭتۍ ٲس مےٚ کَتھِ رَژھ اَکھ کَرٕنۍ اَدٕ حظ ڈاکٹر صٲب کیٚنٛہہ نہٕ حظ چھُنہٕ مگر ییٚتٮ۪تھ ہٮ۪کو نہٕ سُہ کٔرِتھ وَلہٕ أسۍ کَرو نٮ۪بر کُن ٹھیٖک چھُنہ اَدٕ حظ ٹھیٖک حظ اَصٕل تہٕ پَکھ ژٕ بیٖزِ ہمشیرا أتی اَدٕ حظ ٹھیٖک بوٚز جاید احمدا یُس یہِ ٹیسٹ چھُ نہ اہن حظ ڈاکٹر صٲب یہِ نہ چھُنہٕ ٹھیٖک کیٚنٛہہ أمِس تھی بَنے نہٕ یہِ وَنُن کِہینۍ نہٕ تہٕ یہِ حظ چھِ ہاوان یہِ ٹیسٹ یُس چھُ نہ اہن حظ یہِ چھُ ہاوان أمِس چھُ وٕنکیٚنس چلان بٕلڈ کینسر دوٚپمَے حظ اگر مےٚ سٲرٕے پرٛاپَرٹی تہِ پیٚیہِ کٕنٕنۍ ہے بہٕ حظ خرچاو أمِس خانٛدارنہِ ہِنٛدِ موٗجوٗب مےٚ حظ چھِ لۄکٕٹۍ موسوٗم شُرۍ زٕ ہے بہٕ دوٚپمَے حظ زُو ییٖژاہ ژٕ رۄپیہِ وَنَکھ بہٕ حظ کُن سورُے مگر یہِ میٛٲنۍ خانٛدارنۍ بَچٲے تور جاوید صٲبا یہِ نہ چھُنہٕ مُمکِن اگر یہِ گۄڈنِکِس سٹیجَس دوٚیمِس سٹیجَس پٮ۪ٹھ آسہِ أسۍ ہٮ۪کہٕ ہاو اَتھ کینٛہہ تہِ کٔرِتھ مگر یہِ حظ چھِ لاسٹ سٹیجَس پٮ۪ٹھ چَلان دوٚپمَے حظ ڈاکٹر صٲب کیٛژاہ کٔرۍتو اگر حظ میٲنۍ خانٛدارٕنۍ پوش یہِ حظ مَرے تی مگر سوے چھے ژےٚ دانٲیی کَرٕنۍ أمۍ سٕنٛدٮ۪ن کَنَن گژھِ نہٕ یہِ گژھُن کِہیٖنۍ تہِ کیٛازِکہِ أمِس ہیٚکہِ أمۍ سۭتۍ ہاٹ اَٹیک گٔژھِتھ بوٚز جاید اَنٛدا
یہ رب سند طرف آزمائش ثنا پزی نت مز ہمت ہارن کی یہ چون یہ خاندار یہ کیسن دہن ہز مہمان دس ڈاکٹر صاحب کیسا کرو رائے خدا بس کن سوری مگر امس آپشن بس جاہد صوبہ بہ چس ات دکھس من برابر شامل مگر بہ نا ہیکن کہین کر بیا ات ہیک نم ڈاکٹر کر اس لیے چھس بہ ون یہ سوری ربس تامت ثر پک مے ست بہ دمے کی دوا سہ تھا امس چالو تو مگر ام سند کنن کر زن کی ٹھیک رب یہ تھی اتس کی ڈاکٹر صاحب واش روم تامت سہ پکان یور وچھ سا جاید صوبہ یہ دوا پھول امس دین دہس ٹھیک یہ دین شنگن وز اخ پھولا بیچ یہ دوا بوتل یہ امس دہس تری لٹن ترا ادس ڈاکٹر ٹھیک تو یہ دوا رٹ ز نبر کنت تو نیر خدا سوال تو خدا کر رحمی ٹھیک ادس ڈاکٹر صوبہ تو نیر وشم لالو کہین شم لالو دپان اس ڈاکٹر صوب امس تھوڑا چھات انفیکشن دتن نا یہ دوا لکھت چٹھ پہ یہ دوا انو بازر ہفتس من آک سہ ٹھیک تھوڑا بہت انفیکشن چھات پک ون یہ زو پک پک ون سروٹی پار تر پھر بہت دپا ونکس موج واتا کر پہ کس وات شم لال مرد گیا ازمائش اسی ترا لکٹ پہ ازمائش ترجا پہ کس وات موسم شرین ہائے خدا امس ونکس آرامچ ضرورت یہ پہ ہشار کریں کی شنگ شنگ ونمو زو نگ زی تنگ تھی پانا ٹائم تہ ووت صبح چھنا صلاح بہ چلے بوت ووت بہ دمے نمائے سجد بی کرے بہ چائے یتس کالس بی تارے بہ امس شم لالس دوا بہ اکسا پان بہ دبا میان شم لال پہ کس پہ شرین دہ کم چھس نا فکر چھ روزان شرین تمس سدان خدا شم لالو شم لالو شم لالو شم لالو شم لالے
شیر یتن پٮ۪ٹھ کٔرِتھ بوٗزتا اورٕ یی نہ مول سُہ کٔری پانے